پٔتمیو دۄہو دِلہِ منٛز سپدن وٲلِس کار بم دھماکس پٮ۪ٹھ غور و فکر کرن والٮ۪ن غٲر ذِمہٕ دار تجزیہ کارن ہٕنٛز اونٛگ جھرگا سیٚدِ سیوٚد بھارتی وزیر اعظم نریندر مودیَس کُن وۄتھان چھِ، مگر بھارتی انتظامیہ تہٕ گودی میڈیا کہِ طرفہٕ چھُ حسبِ معموٗل مُسلمانن تہٕ خاص طور کٲشرٮ۪ن ہانٛس لٲگِتھ تِمن پٮ۪ٹھ وٕنکیٚنس اکھ نٔو قیامت برپا آمٕژ کرنہٕ۔ اوے چھِ بھارت نواز PDP یٕچ صدر محبوبہ مفتی ونان کہِ دِلہِ ہٕنٛدِس بم دھماکس پٮ۪ٹھ کانٛہہ تحقیقات سپدنہٕ برونٛٹھٕے کٲشرٮ۪ن ڈاکٹرن ہٕنٛز گرفتٲری چھُ افسوسناک۔ تٔمۍ چھُ اتھ کتھِ پٮ۪ٹھ تشویش بوومُت کہِ دھماکہٕ چھُ دِلہِ منٛز سپدان، مگر چھاپہٕ، گرفتٲری تہٕ تشدد چھُ کٲشرٮ۪ن پٮ۪ٹھ تیز یِوان کرنہٕ۔ محبوبہ مفتی ہُنٛد ونُن چھُ کہِ اکھ چھُ سون یہِ مطالبہٕ کہِ دِلہِ ہٕنٛدِ بم دھماکُک گوٚژھ شفاف تحقیقات سپدُن، تہٕ دوٚیِم چھُ سون گۄڈٕ دۄہ پٮ۪ٹھے یہِ موقف روٗدمُت کہِ مسلہٕ کٔشیٖرِ حوالہٕ گژھِ پُرامن کتھ باتھ ہٕنٛز وتھ اختیار یِنۍ کرنہٕ، تِکیازِ یِہوے چھُ مسلہٕ کشمیٖرُک حل۔ ادٕ ہُپٲرۍ چھِ بھارتٕکۍ غٲر جٲنِبدار تجزیہ کار کیو عام شہری تہِ یہِ سوال تُلان کہِ کیازِ چھُ اکثر انتخاباتن ہٕنٛدِس موقعس پٮ۪ٹھ یِم بم دھماکہٕ یا وٲردات گژھان، ییٚلہِ زن BJP، RSS تہٕ خاص طور نریندر مودی سٕنٛدِس کرمنل ریکارڈس پٮ۪ٹھ غور کرن والٮ۪ن ہُنٛد مانُن چھُ کہِ امہِ قٕسمٕچن یچھ کاروٲیَن تحت چھُ موجودٕ حکوٗمت پنُن ووٹ بینک ہُراوُن تہٕ مُسلم کُش فساداتن ۂر دِوان آمٕژ، تِکیازِ یہِ رتھ یاترا ٲسِن، یہِ گودرا سانحہ ٲسِن، گجرات مُسلمان ہُنٛد خوٗن ٲسِن، مالیگاؤں بم دھماکٕچ ذِکر ٲسِن، یا پلوامیُک کار بم بلاسٹ، یا پہلگام فالس فلیگ آپریشن، تمام کاروٲیَن منٛز ملوث مُجرمن آو نہٕ کانٛہہ سزا دِنہٕ۔ البتہٕ بھارتہٕ پٮ۪ٹھ کٔشیٖرِ تام بے گُناہ مُسلمان ہُنٛد گیرٕ سپدِتھ آو تِہُنٛد خوٗن کرنہٕ، ییٚلہِ زن امہِ قٕسمہٕ کٮ۪ن تمام واقعاتن پتہٕ کنۍ چھُ نریندر مودی سٕنٛز مُجرمانہٕ سونچ تہٕ مُسلم دُشمن فکر بُنیٲدی محرک۔ اوے چھُ یہِ ماننہٕ یِوان کہِ کٲشرٮ۪ن ڈاکٹرن، وۄستادن، طٲلبہِ علمن کیو عام لُکن خلاف ہیٚکہِ بھارتی حکوٗمت کانٛہہ تہِ وٲردات کُنہِ تہِ ساتہٕ کٔرِتھ تہٕ ظُلمس منٛز تیزی أنِتھ، مگر مسلہٕ کشمیر چھُ توٚتام بھارتس خٲطرٕ ناسوٗر، یوٚتامتھ نہٕ یہِ مسلہٕ عالمی قوانینن مُطٲبق پُرامن طریٖقس پٮ۪ٹھ کٲشرِ عوامچہِ مرضی مُطٲبق أنٛزراونہٕ ییہِ۔